السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ اوترٕ پٮ۪ٹھ وٕچھِو تۄہہِ، کٔشیٖرِ منٛز گٔے واریاہ جوان آبَس منٛز اور تِم بِچارٕ روٗدۍ نہٕ یَتھ دُنیاہَس منٛز کینٛہہ، تِم بِچارٕ گُزرے۔ آز بیٚیہِ سانہِ کٔشیٖرِ منٛز ناربل ایریاہَس منٛز گوٚو بیٛاکھ اَکھ نوجوان آبَس منٛز اور سُہ گُزریو تٔتی، تٔتی لٔبٕکھ تٕہٕنٛز ڈیڈ باڈی۔ گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، پَتہٕ وَنو بہٕ تۄہہِ یہِ کیٛاہ کَرنہِ گٔیو اوٚتَن اور یہِ کیٛاہ اوس کَران۔ تۄہہِ وٕچھِو، یِم لُکھ کِتھ پٲٹھۍ چھِ اَتٮ۪ن کرٛٮ۪کہٕ دِوان اور یِم لُکھ کِتھ پٲٹھۍ چھِ اَتٮ۪ن گٔمٕتۍ جمع۔ مےٚ اوس کُس تام جانوَر نیوٗمُت اوٚتَن چھَلنہٕ خٲطرٕ، تٔمِس اوس نہٕ سرٛان کَرُن، خبر کَٹھ اوسا، داند اوسا، کُس اوسا، أڑۍ چھِ وَنان سُہ ہسا اوس قۄربانُک اَکھ جانوَر۔ یُتھُے أمۍ توٚتَن نیوٗ، یہِ اوس أمِس سرٛان کَران، آب اوسُس ترٛاوان، أمِس بِچارَس ژوٚل تَلہٕ کھۄر اور یُس آب اوس تَتٮ۪ن اوس واریاہ سرٛوٚن، یہِ پھوٚٹ سیوٚدُے آبَس منٛز۔ یَپٲرۍ ٲس نہٕ أمِس بِچارَس ژھانٛٹھ تہِ تَگان وایِنۍ کِہیٖنۍ، یہِ بِچارٕ گُزریو تٔتی۔ انا للہ و انا الیہ راجعون۔ چلو دوستو، میون ویٖڈیو اوس اوٚتُے تام، پننِس پانَس کٔرِو مہربٲنی کٔرِتھ حفاظت۔ اگر نہٕ تۄہہِ وُنیُک تام سٲنۍ چینل چھو سبسکرایب کٔرمٕژ، یہِ کٔرۍزیو مہربٲنی کٔرِتھ سبسکرایب، بیٚیہِ کٔرِو تُہۍ انسٹاگرامَس پٮ۪ٹھ فالو، لِنک چھو ڈسکرپشنَس منٛز۔ باقٕے اللہ حافظ۔